صل على محمد وآل محمد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا أبي القاسم محمد. صلى الله عليه وآله الطيبين الطاهرين المعصومين المكرمين. ولعنة دائمة باقية على أعدائهم أجمعين. أما بعد، قال الله تبارك وتعالى في محكم كتابه الكريم: بسم الله الرحمن الرحيم. من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة. اللہ تعالیٰ کٔرِنۍ أمِس مرحوٗمس رحمت تہٕ مغفرت، جنت الفردوس کٔرنس عطا، قبر کٔرنس پُر نوٗر، روح کٔرنس شاد تہٕ مسروٗر، دُنیہٕکۍ تمام سہو خطا کٔرنس معاف، برزخ تہٕ قبرِ ہٕنٛدۍ منٲزِل کٔرنس آسان، شفاعت محمد آل محمد کٔرنس نصیب، باکنیزانِ حضرت زہرا سلام اللہ علیہا کٔرنس محشوٗر، لواحقیٖنن کٔرِن صبر جمیل عطا۔ أمۍ سٕنٛدِ ایٖصالِ ثواب خٲطرٕ پرو ہیٚریہِ حضرت زہرا سلام اللہ علیہا اکھ صلوات۔ صل على محمد وآل محمد وعجل فرجهم۔ أکِس مرحوٗمہ سٕنٛدِ خٲطرٕ چھِ یہِ ایٖصالِ ثوابٕچ مجلس۔ اکھ مرحوٗمہ یۄس کوٗر ٲس، یۄس گرٕ واجیٚنۍ ٲس، یۄس موج ٲس، یۄس بیٚنہِ ٲس، یعنی أکِس زَنہِ یِم شکلہٕ چھِ، یِم سارے شکلہٕ آسہٕ أمِس مرحوٗمس منٛز۔ تہٕ یہِ زٔنۍ آسُن تہِ چھُنہٕ اِسلامس منٛز کم درجہٕ کینٛہہ، یعنی مردٕ سٕنٛدِ کھۄتہٕ کم چھُنہٕ کینٛہہ۔ أسۍ چھِنہ مرد ونان، دپان، ہے نسا، اَسہِ چھُ کیٛاہ تامَتھ زَنٮ۪ن پٮ۪ٹھ کیٛاہ تھوڑا فضیلتٕے۔ تِژھ فضیلت تہِ چھَنہٕ مردن زَنٮ۪ن پٮ۪ٹھ کینٛہہ۔ کُنہِ معاملس منٛز چھِ زَنے برونٛہہ کُن، کُنہِ معاملس منٛز چھِ مرد برونٛہہ۔ اللہ تعالیٰ قرآنِ مجیدس منٛز ونان، دپان، من عمل صالحا من ذکر او انثى، بہٕ ہسا دِمو تۄہہِ حیاتِ طیبہ، تۄہہِ میلیو پاک تہٕ مُقدس زندگی، مگر تمہِ خٲطرٕ چھِو زٕ شرط۔ زٕ شرط اگرے آسن، انسان چھُ یتھ دُنیاہس منٛز تہِ کامیاب، ٲخرتس منٛز تہِ سرخرو۔ یِم زٕ شرط کم چھِ؟ ژھٲنٛڈتو پانس منٛز، یِم زٕ شرط چھا؟ یِم زٕ شرط ہسا چھِ، من عمل صالحا، اکھ گژھِ عملِ صالح آسُن، نیک کامہِ گژھِ انسان کرُن، وہو مؤمن، بیٚیہِ کیٛاہ گژھِ آسُن؟ مومن، ایمان وول گژھِ۔ اگرے ایمان تہٕ عملِ صالح اوس، أمِس انسانس میلہِ حیاتِ طیبہ، أمِس میلہِ پاک زندگی تتہِ، کامیاب زندگی۔ اصلی زندگی چھَنہ سۄے زندگی، یہِ ما چھِ یۄس کٔژَن تام دۄہَن ہٕنٛز زندگی، یہِ چھَنہٕ اصلی زندگی۔ اصلی زندگی چھِ سۄے۔ تتھ حیاتِ طیبہس متعلق ونان اللہ تعالیٰ زٕ شرط چھِ، ایمان، عملِ صالح۔ مگر سۭتی اللہ تعالیٰ ونان، من ذکر او انثى۔ مےٚ نِش چھُنہٕ ونان فرقٕے، یہِ مرد ٲسۍتن یا یہِ مذکر ٲسۍتن یا مونث ٲسۍتن، مےٚ نِش چھَنہٕ فرق۔ اللہ تعالیٰ ونان، کٕہٕنۍ فرق چھَنہٕ۔ یہِ زٔنۍ ٲسِن، مرد ٲسِن، یہِ لڑکہٕ ٲسِن، کوٗر ٲسِن، ایمان گژھِ آسُن تہٕ عملِ صالح گژھِ آسُن۔ بس سُتُے چھُ۔ وۄنۍ اگرے زٔنۍ آسہِ، أمِس منٛز تہِ یِم زٕ شرط، مرد آسہِ، أمِس منٛز تہِ۔ وۄنۍ چھا فرق تھٲومٕژ خۄدایَن کانٛہہ؟ اللہ تعالیٰ واضح ونان، من ذکر او انثى، مرد ٲسۍتن یا، کٕہٕنۍ فرق چھَنہٕ۔ مگر زَنہِ تہٕ مردس چھا فرق؟ واریاہ فرق چھےٚ نا، واریاہ فرق چھُ۔ گۄڈٕنیتھ چھِ اللہ تعالیٰ ہن جسمسٕے منٛز فرق تھٲومٕژ، اندامسٕے منٛز فرق تھٲومٕژ، چھُنہ؟ وُنہِ آسہِ بچہِ دُنیاہس منٛز یِنَے، وُنہِ آسہِ کتھ منٛز، ماجہِ ہٕنٛدِس شِکمسٕے منٛز۔ سونوگرافی سۭتۍ ترِ فکرِ، یہِ چھا لڑکہٕ کِنہٕ کوٗر؟ کِتھ پٲٹھۍ ترِ فکرِ؟ کیازِ ترِ فکرِ؟ تِکیازِ یِمن چھُ پانہٕ ؤنۍ جسمٲنی حسابہٕ کیٛاہ چھِ فرق۔ وُنہِ چھُ دُنیاہس منٛز یِنَے، فکرِ ترِ، یہِ چھا لڑکہٕ کِنہٕ، یِنہٕ وول یُس چھُ، یہِ چھا لڑکہٕ کِنہٕ۔ وۄنۍ ییٚلہِ دُنیاہس منٛز یِوان چھُ، یُس تہِ نظر ترٛاوِ، پانے ترِ فکرِ، یہِ چھا لڑکہٕ کِنہٕ کوٗر۔ کیازِ ترِ فکرِ؟ تِکیازِ اللہ تعالیٰ ہن چھِ یِمن منٛز فرق تھٲومٕژ۔ یِہنٛدِس جسمس منٛز چھِ فرق، اندامس منٛز چھِ فرق، خلقتس منٛز چھِ فرق۔ چوٗنٛکہِ جسمس، اندامس، خلقتس منٛز چھِ فرق، توے چھِ سترس منٛز تہِ اللہ تعالیٰ ہن فرق تھٲومٕژ۔ یوٗتاہ ستر مردس چھُ کرُن، تیُتُے چھا زنہِ تہِ کرُن؟ زنہِ چھُ تمہِ کھۄتہٕ زیادَے کرُن۔ مردٕ سُنٛد ستر کیٛاہ چھُ؟ یہِ ہا چھُ بچن ہیٚچھناوان گۄڈٕنیتھٕے چھُنہ ہیٚچھناوان۔ مردٕ سُنٛد ستر کیٛاہ چھُ؟ مردس کوٗتاہ چھُ چھُپاوُن وٲجِب؟ عورتین، پٔتۍ کِنۍ تہٕ برٛونٛہہ کِنۍ یِم شرم گاہ چھُپاوُن ضروٗری۔ یہِ چھُ وٲجِب۔ زنہِ چھُ واریاہ چیٖز، تٔمِس چھُ مَس تہِ چھُپاوُن، تٔمِس چھُ ییٚمہِ بُتھِ وغٲر سورُے چھُپاوُن وٲجِب۔ یہِ کٔمۍ تھوٚو یہِ فرق؟ یہِ ما تھوٚو تۄہہِ تہٕ مےٚ؟ یہِ کٔمۍ تھوٚو؟ تہٕ اللہ تعالیٰ پیغمبرن تھٲو یہِ فرق، یہِ تھٲو نہٕ تۄہہِ تہٕ مےٚ فرق کینٛہہ۔ تھٲوکھا فرق کِنہٕ نہٕ؟ تھٲوکھ ہے واریاہ فرق۔ پتہٕ چھِ اللہ تعالیٰ ہن بیٚیہِ تہِ واریاہ فرق تھٲومٕژ، شریعتن تھٲومٕژ بیٚیہِ تہِ واریاہ فرق۔ مثلاً تُہۍ مرد، تُہۍ ہیٚکوا سۄن لٲگِتھ؟ ہیٚکِو لٲگِتھ؟ ہیٚکِو لٲگِتھ، کیٛازِ لٲگۍتو؟ مگر یُتھُے لوگ، تیُتھُے گوٚو حرام۔ مردس خٲطرٕ چھُ سۄن حرام۔ زنہِ خٲطرٕ کیٛاہ؟ ہیٚکیٛاہ لٲگِتھ؟ کوٗتاہ؟ یوٗتاہ دیٖوُس، تیوٗتاہ چھُس کم۔ یہِ فرق کٔمۍ تھٲو؟ مردس خٲطرٕ سۄن حرام، زنہِ خٲطرٕ سۄن جٲیز، یہِ کٔمۍ تھٲو؟ یہِ تھٲو شریعتن، یہِ ما تھٲو تۄہہِ تہِ مےٚ۔ اگر اَسہِ تام آسہِ ہا، أسۍ تھاوو پانس پٮ۪ٹھ تہِ حلالٕے، تھاوو نا۔ بیٛاکھ فرق یۄس شریعتن تھٲو، سۄ تھٲوٕن یہِ زِ تُہۍ مرد ہیٚکوا ریشمی لباس لٲگِتھ نماز پٔرِتھ؟ پیور سِلک نا یتھ ونان چھِ۔ ہیٚکیٛاہ؟ یُتھُے نماز پرو، تتھ منٛز چھُ کیٛاہ؟ بٲطل نماز۔ مگر زنہِ چھُنہٕ کانٛہہ مُشکل۔ یہِ فرق کٔمۍ تھٲو؟ شریعتن۔ تۄہہِ مردن چھِ کینٛہہ نمازٕ بڑِ پرنہِ، بالجہر۔ چھا؟ چاہے فُرادا تہِ ٲسِو پران، گرِ کُنی زٔنی تہِ ٲسِو پران، کانٛہہ نماز چھُ تۄہہِ بڑِ پرٕنۍ۔ تیٖژاہ بڑِ چھَنہٕ پرٕنۍ، ہمساے گژھِ تھوٚد ؤتھِتھ۔ مطلب، تیوٗتاہ بڑِ چھُ پرُن، انسان بوزِ پانہٕ۔ کۄس کۄس نماز چھِ بڑِ پرٕنۍ ضروٗری؟ صبح، شام تہٕ پتہٕ چھِو تُہۍ ونان، اتھ کیٛازِ حظ چھُ بڑِ پرُن؟ تتھ چھُ الگ فلسفہٕ۔ مگر زنہِ خٲطرٕ کیٛاہ؟ زنہِ خٲطرٕ چھُ لوٚت لوٚت پرُن۔ یہِ فرق تہِ کٔمۍ تھٲو؟ چھا زنہِ تہٕ مردس منٛز فرق کِنہٕ نہ؟ یا میراثس منٛز چھِ فرق، چھےٚ نا؟ اگرے کانٛہہ مرِ، أمۍ سٕنٛز میراث ترِ أمۍ سٕنٛدِ نیٚچوِس، أمۍ سٕنٛدِ کورِ۔ کوٗر یوٗتاہ رَٹہِ، تیُتُے رَٹہِ بَچہِ تہِ، لٔڑکہٕ تہِ رَٹہِ تیُتُے۔ لٔڑکَس میلہِ حِصہٕ، کورِ میلہِ ہار۔ البتہ اَتھ چھُ پَنُن اَکھ فلسفہٕ، یہِ کیٛازِ چھُ أمِس کَم تھوٚومُت، أمِس کیٛازِ چھُکھ زیادٕ تھوٚومُت۔ گوٚو میراثس منٛز تہِ چھِ فرق۔ یہِ کوٗر چھِ رَٹان تیوٗتاہ، تَمہِ کھۄتہٕ دۄگنہٕ چھِ رَٹان کُس؟ یہِ چھا مٲلۍ سٕنٛدِس میراثس مُتعلق کِنہٕ ماجہِ ہٕنٛدِس میراثس مُتعلق تہِ چھُ یہِ؟ ماجہِ ہُنٛد میراث کِتھ پٲٹھۍ گژھِ تقسیٖم؟ اَسہِ چھُ غلط تھوٚومُت ییٚتہِ یاد کٔشیٖرِ منٛز، ہسا ماجہِ ہُنٛد چھُ برابر گژھان، تی؟ نہ، یِتھ پٲٹھۍ مٲلۍ سٕنٛز چھِ گژھان، تِتھَے پٲٹھۍ چھُ۔ تِکیٛازِ قرآنِ مجیٖد چھُ واضح وَنان، "لِلذَّكَرِ مِثْلُ حَظِّ الْأُنْثَيَيْنِ"۔ مردس خٲطرٕ چھُ دۄگنہٕ کٔمۍ سٕنٛدِ کھۄتہٕ؟ کورِ کھۄتہٕ۔ گوٚو یہِ فرق کٔمۍ تھٲو؟ یہِ تھٲو شریعتن، یہِ تھٲو قرآنن، یہِ تھٲو نہٕ تۄہہِ تہٕ مےٚ۔ مثلاً خاندار مرِ، زٔنۍ نی نا وراثت کِنہٕ نہ؟ خاندار سٕنٛز وراثت چھا زٔنۍ نِوان کِنہٕ نہ؟ آ، نِوان چھِ۔ اگرے زٔنۍ مرِ، خاندار آسہِ زِندٕ، سُہ نِیا تٔمۍ سٕنٛز وراثت کِنہٕ نہ؟ یوٗتاہ زٔنۍ نی، تیوٗتاہ نِیا خاندار تہِ۔ اگرے بچہِ آسہِ، زٔنۍ نی ٲٹھِم حصہٕ۔ اگرے بچہِ آسہِ، مرد نی ژوٗرِم حصہٕ۔ یہِ فرق تہِ کٔمۍ تھٲو؟ یہِ تھوٚو قرآن۔ وۄنۍ ییٖژاہ فرق، بیٚیہِ تہِ چھِ الا ماشاء اللہ واریاہ فرق خۄدایَن تھٲومٕژ، شریعتن تھٲومٕژ، قرآنن تھٲومٕژ۔ مگر ییٚتٮ۪تھ چھِ اللہ تعالیٰ ییٚتٮ۪تھ وَنان، "من ذکر او انثی"، مےٚ نِش چھَنہٕ فرقٕے، یہِ ٲسۍتن زٔنۍ، یہِ ٲسۍتن۔ أسۍ کرو سوال، پروردگارا، ییٖژاہ فرقٕے تھایَتھ، ییٚتٮ۪تھ کیٛازِ چھُکھ دَپان مےٚ چھَنہٕ فرقٕے؟ ییٖژاہ فرق چھےٚ نا، مگر ییٚتٮ۪تھ کیٛاہ وَنان اللہ تعالیٰ؟ ییٚتٮ۪تھ دَپان کٕہٕنۍ فرق چھَنہٕ۔ کیٛازِ؟ اَتٮ۪تھ کیٛازِ دَپان کٕہٕنۍ فرق چھَنہٕ؟ یُتھُے اللہ تعالیٰ سوال کوٚر، اللہ تعالیٰ چھُ اورٕ جواب دِوان، دَپان، اَتٮ۪تھ نہ چھَنہٕ فرق کِہیٖنۍ، تِکیٛازِ یہِ نہ چھُنہٕ مٲلی معاملہٕ کِہیٖنۍ، یہِ چھُنہٕ دُنیٲوی معاملہٕ کِہیٖنۍ، یہِ چھُنہٕ مٲدی معاملہٕ کِہیٖنۍ۔ یہِ چھُ معنویتُک معاملہٕ، یہِ چھُ روحٲنیتُک معاملہٕ۔ یہِ چھُ سُہ چیٖزا یُس ٲخرتُک اِنسانس چھُ، اَتھ منٛز چھَنہٕ فرق زَنہِ تہٕ مردس، اَتٮ۪تھ چھَنہٕ فرق۔ یِم معنوی، علمی، روحٲنی معاملات آسن، تِمن منٛز چھَنہٕ زَنہِ تہٕ مردس فرق۔ تہِ کٕہٕنۍ فرق چھَنہٕ۔ یِتھ پٲٹھۍ زٔنۍ ہیٚکہِ برونٛہہ کُن ایٖمانس منٛز، ہیٚکہِ زٔنۍ تہِ برونٛہہ گٔژھِتھ ایٖمانس منٛز، ہیٚکہِ مرد تہِ برونٛہہ۔ شاید تُہنٛزٕ گرٕ واجنہِ، مٲنِو میون، شاید تُہنٛزٕ گرٕ واجنہِ آسن ایٖمانس منٛز تُہنٛدِ کھۄتہٕ برونٛہہ کُن، آسن، ہٮ۪کن ٲسِتھ۔ شاید عمل صالح، نیک کامٮ۪ن منٛز ہٮ۪کن تُہنٛزٕ گرٕ واجنہِ تُہنٛدِ کھۄتہٕ برونٛہہ ٲسِتھ، ہٮ۪کن نہٕ ٲسِتھ۔ علمی معاملاتن منٛز، روحٲنی معاملاتن منٛز، معنوی معاملاتن منٛز ہیٚکہِ اکھ زٔنۍ أکِس مردس پتھ ترٲوِتھ۔ ہیٚکیٛاہ ترٲوِتھ کِنہٕ نہ؟ یہِ وٕچھتو، وۄنۍ چھُ ماہ رمضان یِنہٕ وول، ماہ رمضان چھُنہ یِنہٕ وول۔ وۄنۍ ییٚمہِ ساتہٕ ماہ رمضان یِنہٕ وول آسہِ، اتھ منٛز چھُ تُہنٛزٕ گرٕ واجنہِ تہِ روزٕ تھاوان، تُہۍ تہِ چھِو روزٕ تھاوان۔ چھُوا تھاوان کِنہٕ نہ؟ مگر کٲم کُس چھُ زیادٕ کران؟ کٲم چھُوا تُہۍ کران کِنہٕ کٲم چھِ تُہنٛزِ گرٕ واجنہِ کران؟ سٲرٕے کٲم چھِ تٔمسٕے کرٕنۍ، بیٚیہِ چھُس روزٕ تہِ تھاوُن۔ وۄنۍ کٔمِس آسہِ ماہ رمضانٕکۍ 30 دۄہ مۄکلِتھ اجر کٔمِس آسہِ زیادٕ؟ تۄہہِ آسیا کِنہٕ تُہنٛدٮ۪ن گرٕ واجنٮ۪ن آسہِ؟ تُہۍ چھِو دَپان، گۄڈٕ چھُس بہٕ روزدَر، بہتر گوٚو آرام کَرُن، بہتر گوٚو نِندٕر ترٛاوٕنۍ۔ مگر گرٕ واجیٚنۍ چھِ صُبحٲے وۄتھان، سحر برونٛہٕے۔ لاگان چھُوکھ تُہۍ تِم ژۄچہِ بَناونہِ، بَتہٕ رَننہِ، پانہٕ چھُو آسان کھراٹہٕ شیٚکِتھ۔ پَتہٕ چھَسو تُلان بہٕ کھیٚیہِ۔ افطار برونٛہٕے چھُ سۄ یِوان وۄتھان تہٕ سۄ چھِ افطار تیار کران۔ پَتہٕ چھَسو تۄہہِ دَپان، افطارا چھُو تیار، کھیٚیِو۔ وۄنۍ ؤنۍتو، کٔمِس آسن زیادٕ ثواب؟ یِمن 30 دۄہو پتہٕ آسنا تۄہہِ زیادٕ ثواب کِنہٕ تُہنٛدٮ۪ن گرٕ واجنٮ۪ن؟ اگرے یِمن ثوابن منٛز چھُو یژھان شریٖک گژھُن، تیٚلہِ کم سے کم، کم سے کم یتھ ماہ رمضانس منٛز کٔرِو پننٮ۪ن گرٕ واجنٮ۪ن مدد۔ لۄکچہِ لۄکچہِ کامہِ کٔرِو پانے۔ سورُے مہٕ ترٛٲیِو یہِ گرٕ واجنٮ۪ن پٮ۪ٹھ کینٛہہ۔ کینٛہہ ثوابا کٔرِو حٲصِل۔ خۄدا صٲبَس کھوٗژِو، ساروٕے ظُلُم چھُنہٕ یِمن یوٗتاہ کَرُن کینٛہہ۔ ایٖمانَس منٛز ہٮ۪کَن زَنہِ تۄہہِ برونٛہہ گٔژھِتھ۔ یہِ چھُنہٕ ضروٗری۔ ژٕ چھُکھ مرد تہٕ ژٕ دَپَکھ ایٖمانَس منٛز چھُس بٕے برونٛہہ۔ ژٕ چھُکھ مرد ژٕ دَپَکھ علمَس منٛز چھُس بٕے برونٛہہ۔ علم، علم۔ علمس منٛز چھا زَنہِ برونٛہہ کِنہٕ کُس چھُ برونٛہہ؟ ییٚلہِ 10تھُک، 12تھُک رِزَلٹ چھُنہ نیران، اعلان چھِ کران، اَتہِ کَم آسان برونٛہہ؟ اَتہِ چھِ آسان لٔڑکہٕ برونٛہہ کِنہٕ کورِ برونٛہہ؟ اَتہِ آسان۔ کیٛازِ؟ تِکیٛازِ یہِ چھُ علمی معاملہٕ، یہِ ما چھُ زورٕ بازو، اَتہِ ما چھِ لڑٲے کَرٕنۍ، اَتہِ ما چھُ طاقت ہاوُن، اَتہِ کیٛاہ چھُ؟ اَتہِ چھُ علم ہاوُن۔ ییٚمۍ زیادٕ محنت آسہِ کٔرمٕژ، سُے چھُ برونٛہہ۔ آز کل چھِنہٕ لٔڑکہٕ محنتٕے کران، آز کل چھِنہٕ لٔڑکہٕ پرٲنی، کورِ چھِ پران، تِمے چھِ برونٛہہ کُن۔ یِتھے پٲٹھۍ چھُ ایٖمانُک معاملہٕ۔ اللہ تعالیٰ ہس نزدیٖک گژھُن چھُ ژےٚ پانس تام۔ ژٕ کوٗتاہ چھُکھ تقویٰ اختیار کران، یہِ چھُے ژےٚ پانس تام۔ ژٕ کوٗتاہ چھُکھ گۄناہو نِش دوٗر روزان، ژےٚ کوٗتاہ چھُے خوفِ خۄدا، یہِ چھُے ژےٚ پانس تام۔ ییٚمِس یہِ زیادٕ آسہِ، سُے گوٚو اللہ تعالیٰ ہس نزدیٖک، سُے گوٚو ایٖمانس منٛز برونٛہہ۔ اتھ منٛز ہیٚکہِ زٔنۍ تہِ کم گٔژھِتھ۔ تہٕ تاریخ چھُ اَسہِ وَنان، علم چھُ اَسہِ وَنان، کانٛہہ تہِ دُنیاہُک مُجتہِد ہیٚکیٛاہ ؤنِتھ، ساروی کھۄتہٕ بوٚڑ مُجتہِد یہِ وٕنکیٚنُک، یہِ دُنیاہُک ساروی کھۄتہٕ بوٚڑ مُجتہِد، یہِ ہیٚکیٛاہ ؤنِتھ، مےٚ چھِ فلٲنۍ زَنہِ کھۄتہٕ زیادٕ علم حضرت زہرا سلام اللہ علیہا سٕنٛدِ کھۄتہٕ، ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ سۄ ما ٲس اِمام تہِ؟ چلو، تُہۍ دٔپِو، سۄ ہسا ٲس معصوٗم، أسۍ نِموکھ غٲر معصوٗم کانٛہہ زٔنۍ۔ کانٛہہ بوٚڑ بار مُجتہِد ہیٚکیٛاہ ؤنِتھ، مےٚ چھِ فلٲنۍ غٲر معصوٗم زَنہِ حضرت زینب کبریٰ سلام اللہ علیہا سٕنٛدِ کھۄتہٕ زیادٕ علم؟ ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ کانٛہہ ہیٚکیٛاہ ؤنِتھ، مےٚ چھِ تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ صبر، مےٚ چھِ تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ قیادتٕچ صلٲحیت، مےٚ چھِ تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ شجاعت؟ ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ تِکیٛازِ یِم چھِ روحٲنی صفات، یِم ہٮ۪کَن أکِس زَنہِ منٛز تہِ ٲسِتھ۔ اس لیے اکھ زٔنۍ ہیٚکہِ علمی معاملاتن منٛز برونٛہہ کُن گٔژھِتھ، معنوی معاملاتن منٛز، روحٲنی معاملاتن، ایٖمٲنی معاملاتن منٛز، عمل صالحس منٛز ہیٚکہِ اکھ زٔنۍ برونٛہہ کُن گٔژھِتھ۔ تہٕ تاریخ چھُ اَسہِ وَنان، آ، یہِ دٔلیٖل چھُ۔ اللہ تعالیٰ کٔرِنو تۄہہِ زیارت 14 معصومین پاک نصیب۔ یِم گٔمٕتۍ آسن نا، یِم مشہد آسن نا گٔمٕتۍ امام رضا علیہ الصلوۃ والسلام سٕنٛدِ زیارتس، مشہد گژھنہٕ وِزِ چھُ تتہِ نِوان یِمن زوارن، یِم گٔمٕتۍ آسن نا، تِم آسن نِمٕتۍ تِمو نیشاپور۔ نیشاپوٗر چھُ خراسانس منٛز اکھ شہر، تور تہِ آسن گٔمٕتۍ آسُن۔ تتہِ کیٛاہ چھِ کرنہِ گژھان؟ تتہِ چھُ ختم گاہ۔ ییٚلہِ مامون رشیدن امام رضا علیہ الصلوۃ والسلام اوٚن مدینہ پٮ۪ٹھٕ نارٕ خراسان اوٚنُن، وتہِ گُزریو امام حسین امے شہرِ نیشاپوٗر کِنۍ۔ اتٮ۪تھ ووت امام رضا علیہ السلام وضوٗ کرنہٕ خٲطرٕ أکِس کۄلہِ بٔٹھِس پٮ۪ٹھ۔ تتہِ ٲس کٔنۍ، تٔتھۍ پٮ۪ٹھ ٲسۍ پایے مبارک، کوٚرُن وضوٗ۔ امام رضا علیہ الصلوۃ والسلام سٕنٛدۍ پایے مبارکٕکۍ نشانہٕ بنے کتھ پٮ۪ٹھ؟ اتھ۔ یِمے یِہے کٔنۍ چھکھ تتہِ تھٲومٕژ، تور چھِ گژھان یِمنٕے پایو مبارکن، أتھۍ ونان قدم گاہ، أتھۍ چھِ گژھان زیارت کرنہِ۔ چھِنہ گٔمٕتۍ چھِوا؟ أتی چھُ بیٛاکھ زیارت گاہ، أتی نزدیٖک۔ سۄ چھَنہٕ نہ کانٛہہ معصوٗم، نہ چھُ کانٛہہ امام زادٕ، نہ چھُ کانٛہہ عٲلمہ، نہ چھُ کانٛہہ معلمہ، نہ چھُ کانٛہہ مجتہدہ، عام زٔنۍ ہٕنٛز۔ أمِس چھُ ناو بی بی شتیٖتہ۔ أمۍ سٕنٛدِس مقبرس پٮ۪ٹھ تہِ چھِ نِوان زبارن۔ أمۍ سٕنٛدِس مقبرس پٮ۪ٹھ کیٛازِ نِوان؟ تتہِ یہِ کیٛاہ دٔلیٖلہ؟ یہِ ما ٲس امام زادٕ، یہِ ما ٲس امام سٕنٛز کوٗر؟ نہ اوس اتھ امام کِس گرس سۭتۍ أمِس کانٛہہ خوٗنی رِشتہٕ۔ یہِ اور چھِ اس لیے گژھان تِکیٛازِ یہِ ٲس پننہِ وقتٕچ ایٖمانس منٛز تیٖژاہ تھٔز زِ أمۍ اوس پوٗرٕ شہر پتھ ترٛوومُت۔ شہرٕکۍ بٔڑۍ بٔڑۍ عٲلِم ٲسۍ نہٕ تیٖتیٛاہ ایٖمان تھاوان، یوٗتاہ یہِ اکھ عام زٔنۍ ٲس تھاوان، بُڈٕنۍ اکھ ٲس، بُڈٕ زٔنۍ اکھ۔ أمۍ سٕنٛدٮ۪ن حالاتن منٛز ونان، یہِ شتیٖتہ ہسا ٲس نیشاپوٗرٕچ روزن واجِنۍ، یۄس امام صادق علیہ الصلوۃ والسلام سٕنٛدِس زمانس منٛز۔ تِمن دۄہن کیٛاہ ٲسۍ کران؟ تِمن دۄہن ٲسۍ، تُہۍ چھِو نا وجوہات شرعی کڑان، خُمُس کڑان، مالِ امام کڑان، پتہٕ کٔمِس چھِو دِوان؟ یُس سا وتہِ پٮ۪ٹھ آسہِ، تٔمِس دِیِو۔ تیٚلہِ کٔمِس دِیِو؟ یُس سُہ مولوی صٲب، باغ صٲب آسہِ، تٔمِس دِیِوا؟ نہ، نہ، کٲنٛسہِ تہِ ہٮ۪کو دِتھ، مگر تٔمِس چھُ دیُن ییٚمِس رٹنُک اجازت، تِکیٛازِ یہِ کٔمۍ سُنٛد حق چھُ؟ امام سُنٛد حق۔ امامن سُنٛد حق چھُ وٕنکیٚنس رٹان امام سُنٛد نٲیِب، سُہ گوٚو مجتہد۔ یا چھُ تۄہہِ مجتہدس دیُن، نتہٕ چھُ تٔمِس دیُن ییٚمِس مجتہد سُنٛد اجازت۔ یِتھے پٲٹھۍ دِتُو، تُہۍ دیٖتو پتہٕ کرور بوٚد رۄپیہِ تہِ، سُہ یی نہٕ مُجرا، سُہ یی نہٕ مُجرا۔ اس لیے یِمن اوس وقتُک امام برونٛہہ کنہِ، امام صادق علیہ السلام۔ یِم کتہِ ہن؟ یِم ٲسۍ جمع کران ؤریُک خُمُس سٲری اِکوٹے، پتہٕ ٲسۍ اکھ کاروانہ سوزان، اوس گژھان مدینہ، تتہِ ٲسۍ کران کٔمِس حوالہٕ؟ امام جعفر صادق علیہ السلام۔ اکہِ ؤری اوس یِمو شہر کیو کوٚرمُت سورُے خُمُس، مالِ امام، وجوہات شرعی، یِم سٲری چیٖز ٲسِکھ جمع کٔرمٕتۍ۔ اکھ کاروانہ اوس تیار گوٚمُت۔ أمِس وۄنۍ کاروانس اوس گژھُن وۄنۍ کوٚت؟ مدینہٕ یہِ خُمُس دِنہٕ خٲطرٕ۔ اتھ کاروانس بنووُکھ اکھ زیُٹھ، اکھ نفرا، تٔمِس اوس ناو علی ابن محمد نیشاپوری۔ أمِس اوس ناو علی۔ أمِسٕے کٔرٕکھ، دوٚپہَس، نِسو ژٕ۔ یہِ اوس تیٲری کران، یِمو بوٗز خبر زِ امام جعفر صادق علیہ السلام چھُ ییٚمہِ دُنیا درٛامُت۔ تِمن دۄہن ما اوس یوٗتاہ کنفرم، ما گژھِ ہا جلدی، کیٛاہ چھا گوٚمُت، نہ چھا گوٚمُت۔ یِمو دوٚپ، مےٚ وۄنۍ اگرے امام درٛاو، وۄنۍ کٔمِس دِمو تیٚلہِ؟ نوٚو امام کُس چھُ؟ کُس چھُ نوٚو امام؟ البتہ تَمہِ ساتہٕ اوس اکھ چیٖز، اکھ نیٚچوٗ اوس امام صادق علیہ السلام سُنٛد اسماعیل، سُہ گُزریو امام صادق سٕنٛدِس حیاتسٕے منٛز۔ اَڑیو دوٚپ، سُے ہسا چھُ امام۔ وُنہِ تہِ چھِ اسماعیلی دُنیاہَس منٛز، چھُنہ؟ بیٛاکھ نفر اوس، أمِس اوس ناو عبداللہ۔ أمۍ تہِ کوٚر دعویٰ، بٕے چھُس امام۔ تٔمۍ ترٛٲے ایجنٹ تہِ دٔچھِنۍ کھووُر۔ أمۍ سُنٛد تہِ دوٚپُکھ، یہِ تہِ ہسا چھُ۔ وۄنۍ چھُ یِمن نیُن، وۄنۍ کٔمِس دِن؟ یِمو دوٚپ، یِمو نیشاپوٗر کیو کٔر میٖٹِنٛگ، دوٚپُکھ أمِس، دوٚپہَس، ہتا، ژےٚ حظ چھُے تور گژھُن، یِتھے پٲٹھۍ کٔرۍ زِ نہٕ حوالہٕ، گۄڈٕ ہا کٔرۍ زِ کنفرم، کٔرۍ زِ یِہوٚے چھا امام کِنہٕ نہ؟ دوٚپُس، ہے، کِتھ پٲٹھۍ کرو أسۍ کنفرم؟ اَتھ طریٖقہٕ کیٛاہ چھُ؟ دوٚپنَس، طریٖقہٕ چھُ یہِ زِ أسۍ چھِنہ سوال تہِ سوزان امامس تِتھ پٲٹھۍ نہٕ، تِمن دۄہن ٲسۍ سوال تہِ سوزان۔ أسۍ چھِ سوال تہِ سوزان، از تہِ سوزو سوال، مگر یِم سوال سوزو نہٕ کھُلٲیِتھ کینٛہہ، یِم سوزو بنٛد لِفافن منٛز۔ لِفافہٕ سوزو، تتھ کرو مۄہر۔ امامس دپو، ییٚمہِ سوالُک جواب دِ، مگر لِفافہٕ چھُنہٕ کھُلاوُن۔ امام دی جواب۔ اگرے دیُتُن، تیٚلہِ چھُ امام۔ اگر نہٕ توٚرُس فِکرِ، تیٚلہِ چھا امام؟ ییٚمِس لِفافس منٛز ترِ فِکرِ، تٔمِس کتہِ ترِ أنٛدرِم؟ دوٚپُن، ہے، یہِ چھُ ٹھیٖک۔ ووت یہِ کاروانہٕ ہٮ۪تھ، درٛاو یہِ۔ یُتھُے درٛاو، یُتھُے شہرٕ نٮ۪بر ہیوٚتُن نیرُن، اَتہِ آیَس اکھ بُڈٕ زٔنۍ۔ وۄنۍ چھِ شہر نِشاپوٗرسٕے پٮ۪ٹھ۔ اَتہِ آیہِ اَسہِ اَکھ بٔڑ زٔنۍ، أمِس اوس ناو شتیٖتا۔ دوٚپنَس، مےٚ تہِ چھُ خُمُس، مگر مےٚ چھُ یوٗتاہ کم زِ بہٕ منٛدچھٲیِس باقیَن تہِ دِنَس۔ باقیو چھُ یوٗتاہ کاروانا دیُتمُت، اوٗنٹہٕ کاروانا چھُ بٔرِتھ خُمسہٕ سۭتۍ۔ بہٕ کیٛاہ دِمہٕ ہا یِمن تھی؟ مےٚ کوٚر پننِس حساب سٲرسٕے، اَتہِ درٛاے یِم 4 درہم، 4 رۄپیہِ، 4 رۄپیہِ۔ کم چھُ تہٕ مگر وٲجِب چھُ، یہِ چھُ دیُن، اَتھ ما ہٮ۪کو ؤنِتھ نہ۔ بیٚیہِ کوٚر مےٚ جِنسن حساب، اَتہِ درٛاو کھٔدرِ ہُنٛد اکھ کُرتہٕ۔ اس لیے چھُ یہِ کھٔدرِ ہُنٛد اکھ کُرتہٕ، بیٚیہِ چھِ یِم 4 رۄپیہِ یِم دِنۍ۔ أمِس کیٛاہ ترِ فِکرِ، أمِس چھُ یوٗتاہ بوٚڑ کاروانا، أمۍ تُلۍ یِم تہٕ لگٲیِم أتھۍ منٛز تہٕ ووٚتھ تہٕ درٛاو، ووت کوٚت؟ مدیٖنہ۔ یُتھُے مدیٖنہ شہرس منٛز ژاو، یِم چھِنہ ایجنٹ ترٛٲومٕتۍ۔ عبداللہ افتح یُس اوس، تٔمۍ ٲسۍ ایجنٹ بازرس منٛز ترٛٲومٕتۍ۔ ییٚلہِ تہِ یِمو ایجنٹو وُچھ، ہو، کُس تام ہا چھُ کاروانا ہٮ۪تھ پکان، یا چھُ شاید خُمُس ہٮ۪تھ آمُت، دوٚپُس، "ہے، وَل سا، اِمامس چھُے سمکھُن، بہٕ نِمَتھ ژٕ پننِس اِمامس نِش۔" کُس اِمام؟ دوٚپنَس، "پَکھ سا ژٕ۔" نیوٗکھ کوٚت؟ أمِس عبداللہس نِش۔ سٔتِم اِمام کُس بنیو وۄنۍ؟ عبداللہ افتح۔ کیٛاہ سا، کتہِ پٮ۪ٹھ چھُکھ آمُت؟ نِشاپوٗر پٮ۪ٹھ۔ کیٛاہ ہے، خُمُس ہٮ۪تھ چھُکھ آمُت؟ اہن حظ، آ، خُمُس ہٮ۪تھ چھُس آمُت۔ وَلہٕ کر حوالہٕ۔ دوٚپنَس، یِتھ پٲٹھۍ کتہِ کرے بہٕ حوالہٕ؟ دوٚپنَس، گۄڈٕ دِس حوالہٕ۔ دوٚپنَس، وَلہٕ دِس حوالہٕ۔ دوٚپنَس، سوال چھُ یہِ کہِ لِفافن منٛز، مگر لِفاف چھُے نہٕ کھُلاوٕنۍ۔ دوٚپنَس، مےٚ کیٛاہ علمِ غیب چھا؟ دوٚپنَس، اگر نہٕ علمِ غیب چھُے، تیٚلہِ چھُکھ نہٕ اِمام تہِ۔ اس لیے خُمُس وُمُس دِمَے نہٕ بہٕ ژےٚ کینٛہہ۔ ووٚتھ تہٕ درٛاو۔ یُتھُے نٮ۪بر ووت، اَتہِ سَمکھیوس بیٛاکھ نفر۔ دوٚپنَس، چون اِمام چھُے ژےٚ ژھانٛڈان۔ دوٚپنَس، میون اِمام کُس؟ دوٚپنَس، چون اِمام چھُ موسیٰ بن جعفر علیہ السلام۔ أمۍ دوٚپ، چلو، یہِ تہِ آزماوون۔ وۄنۍ ما چھِ کنفرم؟ دوٚپُن، یہِ تہِ آزماوون کیٛاہ چھُ؟ روایت دپان، ییٚمہِ ساتہٕ یہِ گوٚو امام کاظم علیہ الصلوۃ والسلام سُنٛد گرٕ، نیٚبرٕ کنہِ اوس برٛانٛد اکھ، برٛانٛدس پٮ۪ٹھ یُتھُے کھۄر تھووُن، أنٛدرٕ کِنۍ آیہِ آواز، اے علی ابن محمد نیشاپوری، چانٮ۪ن سوالن لیوٚکھ اسہِ جواب۔ أمۍ کوٚر تعجب، نہ سلاما نہ کلاما، گۄڈٕ چھُ یِہوٚے زِ جواب چھُ۔ یہِ ژاو اندر، اتہِ اوس اکھ روحٲنی، اکھ نوٗرٲنی شخصیتا بِہِتھ، سلام کٔرٕن، جواب دیُتُن۔ خٲر پاٹھ وغٲرٕ چھُس امام ونان، دپان چھُس، چانٮ۪ن سوالن لیوٚکھ مےٚ جواب۔ أمۍ چھِنہٕ وُنہِ سوال تہِ دِتمٕتۍ کِہیٖنۍ، یہِ چھُنہٕ وُنہِ اندر ژامُت تہِ کِہیٖنۍ۔ اکہِ اکہِ کھُلاوان چھِ اکھ اکھ لِفافہٕ، اتہِ چھِ وٕچھان ہر لِفافس منٛز چھُ سوال، سوالس تلہٕ کنہِ چھِ جواب لیکھِتھ، جوابس تلہٕ کنہِ چھِ امامن پنٕنۍ مۄہر تہِ لگٲومٕژ۔ حجاج محمد و آل محمد بلند صلوات۔ وۄنۍ گوٚو أمِس ثٲبِت زِ یِہوٚے چھُ وقتُک۔ کوٚرنَس خُمُس حوالہٕ۔ امام چھُس دَپان، بہٕ رَٹَے نہٕ یہِ خُمُس کینٛہہ، اَسہِ چھُنہٕ یہِ ضروٗرت۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، یِمو یہِ خُمُس چھُ سوٗزمُت، تِم چھِنہٕ سٲنِس اِمامتَس مانان۔ کُم سٕنٛدۍ ایجنٹ ٲسۍ وٲتمٕتۍ تور، تِمو ٲسۍ تِم ڈٲلمٕتۍ۔ بہٕ رَٹَے نہٕ تِہُنٛد خُمُس کینٛہہ، تِم چھِنہٕ ایٖمانٕے میٲنِس اِمامتَس پٮ۪ٹھ تھاوان۔ دوٚپنَس، ہَتہٕ حظ، تِمَن چھَنہٕ بِچارَن پَیی۔ دوٚپنَس، نہ نِکھ واپَس، تِمَن گژھِ فِکرِ تَرُن، أسۍ چھِنہٕ اَمہِ خٲطرٕ کینٛہہ۔ دوٚپنَس، ہَتہٕ حظ، تِمَن چھَنہٕ پَے، مے چھِ پَے، میون رٔٹِو۔ دوٚپنَس، آ، چون رَٹہٕ۔ بیٚیہِ رَٹہٕ تٔمِس بُجہِ زَنہِ شدیٖدَس۔ سۄ چھِ پننِس ایٖمانَس پٮ۪ٹھ قٲیِم۔ سورُے شہر چھُ رد گوٚمُت، مگر یہِ بُڈٕ زٔنۍ، أمۍ سُنٛد خُمُس۔ أمۍ کیٛاہ اوس دیُتمُت؟ 4 رۄپیہِ کھٔدرِ ہُنٛد کُرتہٕ۔ اِمامَن روٚٹ یہِ، خٲدمَس کوٚرُن آلو۔ دوٚپنَس، یُس مےٚ کفن چھُ، سُہ اَن یوٗرۍ۔ یُس میون کفن چھُ۔ خٲدمَن اوٚن کفن۔ أمۍ چھِ 4 رۄپیہِ سوٗزمٕژ۔ اِمام چھُس دَپان، تٔمۍ چھِ 4 رۄپیہِ خُمُس تہٕ وٲجِب سوٗزمُت۔ گژھ میانہِ طرفہٕ دِس یِم 40 رۄپیہِ ہدیہِ۔ تِکیٛازِ اللہ تعالیٰ چھُ دَپان، یُس اکھ نیکی کرِ، تٔمِس دِمو۔ 10 نیکی۔ تٔمۍ سوزٕ وٲجِب 4 درہم، یورٕ نِس کٔژ درہم؟ 40 درہم۔ تٔمۍ چھُ کُرتہٕ سوٗزمُت، سُہ تہِ کھٔدرِ ہُنٛد کُرتہٕ، سُہ تہِ خُمسُک کُرتہٕ۔ گژھِ تٔمِس دِ اَمہِ بدلہٕ یہِ کفن۔ دوٚپُس، یہِ کفن تھاو پننہِ خٲطرٕ۔ مگر دٔپۍزٮ۪س، اَمہِ کفنٕچ قدر زٲنۍ زِ۔ دوٚپنَس، ہَتہٕ حظ، اَتھ حظ چھِ اہمیت، تۄہہِ چھُو پننہِ اَتھٕ دِوان۔ دوٚپنَس، نہ، تیُتُے یوت چھُنہٕ۔ اَمہِ کفنُک کپاس یُس چھُ، سُہ چھُ سانہِ بجہِ دٮ۪دِ حضرت زہرا سٕنٛدِ تَمہِ باغہِ فدکُک کپاس۔ پتہٕ چھِ میانہِ بیٚنہِ پننیو اَتھو سۭتۍ یہِ کوٚتمُت تہٕ اَتھ بنوومُت کپُر۔ ترٛیٚیِم خصوٗصیت چھِ اَتھ کفنَس یہِ زِ یہِ کفن اوس مےٚ پننہِ خٲطرٕ مخصوٗص تھوٚومُت۔ یہِ اوسُم پننہِ خٲطرٕ تھوٚومُت۔ وۄنۍ چوٗنٛکہِ یِژھ ایٖماندٲری چھِ، میانہِ طرفہٕ دیٖزِ یہِ کفن تٔمِس۔ تٔمِس دٔپۍ زِ، یِم 40 رۄپیہِ چھے نا، 40 رۄپیہِ، یُتھُے ژٕ واپس واتکھ نیشاپوٗر، تَمہِ پتہٕ روزِ سۄ 18 دۄہن زِندٕ فقط۔ 18 دۄہن روزِ زِندٕ۔ مگر تٔمِس دٔپۍ زِ، تِمن 18 دۄہن یِمن 40 رۄپین منٛز 60 رۄپیہِ خرٕچ کرٕنۍ۔ 60 رۄپیہِ کٔرۍ زِ خرٕچ۔ باقی کٔژ بچے؟ 24 رۄپیہِ۔ 24 رۄپیہِ تھٲیزیو تٔمِس مرنہٕ پتہٕ یِم رسوٗمات چھِ تِمن خٲطرٕ۔ تہٕ اِمام کیٛاہ دَپان؟ ہے، دُنیا یوت نہ چھُنہٕ کینٛہہ، دُنیا پتہٕ تہِ چھُ واتنہٕ خٲطرٕ کینٛہہ نتہٕ کینٛہہ تھاوُن۔ 18 دۄہن روزِ زِندٕ، 60 رۄپیہِ کٔرۍزیو خرٕچ، 24 رۄپیہِ کٔرۍزیو تٔمۍ سٕنٛدِ مرنہٕ پتہٕ خرٕچ۔ بیٚیہِ ییٚمہِ ساتہٕ تٔمِس سورُے کٔرِو، غسل دیٖوُس، کفن دیٖوُس، توبوٗتس منٛز تھٲیِو، سُہ نہ کٔرۍزیو نہٕ یِتھے پٲٹھۍ، جنازٕ پٔرۍزیوس نہٕ کینٛہہ، تِکیٛازِ بہٕ یِمہٕ پانے نمازِ جنازٕ پرنہٕ خٲطرٕ۔ یُتھ تہِ چھا کانٛہہ زِ اِمام یی نمازِ جنازٕ پرنہٕ خٲطرٕ مدیٖنہٕ پٮ۪ٹھ؟ اِمام علی ابن محمد نیشاپوٗری ووت واپس نیشاپوٗر۔ یِمن دیُتُن خُمُس واپس، دوٚپنکھ، تُہُنٛد نہ روٚٹ نہٕ کِہیٖنۍ، تُہۍ ہا چھِو مذہبہٕ نِش ڈٔلمٕتۍ۔ یِمن ایٖمان اوس اَنُن، تِمو اوٚن اَمے سۭتۍ ایٖمان۔ ییٚلہِ أمۍ شدیٖدن بوٗز زِ سارنٕے ہُنٛد خُمُس چھُن واپس کوٚرمُت، یہِ تہِ آیہِ دَوان دَوان۔ دوٚپنَس، میون خُمُس تہِ کوٚر نہٕ واپس۔ دوٚپنَس، چون خُمُس کوٚرُن نہٕ واپس کینٛہہ، بلکہِ تَمِچ سند تہِ دِژنَے، رسیٖدٕ تہِ دیُتنَے۔ رَٹھ، یِم دِژنَے 4 رۄپیو بدلہٕ 40 رۄپیہِ۔ یِتھ پٲٹھۍ چھُ یہِ خرٕچ کَرُن۔ بیٚیہِ دیُتنَے چانہِ خٲطرٕ یہِ خصوٗصی کفن تہٕ دوٚپُن، اَمِچ قدر زٲنۍ زِ، تِکیٛازِ اَتھ یہِ خصوٗصیت۔ ژٕ روزکھ 18 دۄہن زِندٕ، 18 دۄہہِ پتہٕ مرکھ ژٕ۔ مگر اِمامن دوٚپ، ژےٚ سارے کامہِ کرنہِ۔ وٕچھِو، اِمامس کوٗتاہ محبت چھُ اورٕ أمِس مومنس سۭتۍ، أمۍ سٕنٛدِس ایٖمانس سۭتۍ۔ مگر یورٕ تہِ گژھِ نا آسُن تیُتھ جذبہٕ، گژھِ نا یورٕ تہِ آسُن۔ یورٕ کیُتھ جذبہٕ چھُ؟ ییٚلہِ أمۍ أمِس دوٚپ زِ ژےٚ چھُے نہٕ نٮ۪مازِ جنازٕ پرُن کِہیٖنۍ، دوٚپنَس، مےٚ کیٛاہ غلطی کٔر، مےٚ کیٛازِ چھُنہٕ نٮ۪ماز؟ دوٚپنَس، تِکیٛازِ ژےٚ یی اِمام پانَے نٮ۪مازِ جنازٕ پرنہٕ خٲطرٕ۔ یورٕ وٕچھِو کیُتھ عشق چھُ، یورٕ وٕچھِو کیُتھ محبت چھُ، یورٕ وٕچھِو کیُتھ تعلق چھُ۔ یہِ شدیٖد چھُ أمِس وَنان، دَپان چھَس، بہٕ مَرا 18 دۄہہِ پَتہٕ، 18 دۄہَن ہے مَرٕ بہٕ وۄنۍ ساسہٕ لَٹہِ، بہٕ کونہٕ مَران پَگہٕے تہٕ پَگہٕے کَرٕ ہا پنٛنِس اِمامَس مُلاقات۔ 18 دۄہَن کِتھ پٲٹھۍ پرٛارٕ بہٕ پنٛنِس اِمامَس؟ خٲر، کِتاب لیکھان، دَپان، 18 دۄہ گٔے، شتیٖتا مۄیہِ، ییٚمۍ ایٖمانَس منٛز سورُے شہر اوس پَتھ ترٛوومُت، ییٚمِس پنٕنۍ تِژھ عملِ صالح ٲس کٔرمٕژ زِ سورُے شہر اوسُن پَتھ ترٛوومُت۔ یہِ زٔنۍ ہیٚکہِ اَتھ مرحلَس پٮ۪ٹھ تہِ ایٖمان کِس وٲتِتھ، عملہِ ہٕنٛدِس مرحلَس پٮ۪ٹھ وٲتِتھ۔ ییٚمہِ ساتہٕ 18 دۄہ گٔے، یہِ مۄیہِ، أمِس کوٚرُکھ غسل، جنازٕ، دفن، یہِ کفن کوٚرہَس، توبوٗتَس منٛز تھٲوُکھ أنِکھ أکِس مٲدانَس منٛز۔ جنازٕ کُس سا پَرِ؟ یہِ چھُکھ دَپان علی بن محمد، دَپان چھُکھ ٹھٔہرِو، أمِس یی جنازٕ پَرنہٕ خٲطرٕ۔ اَکہِ وقتہٕ آو مدیٖنہٕ چہِ وَتہِ پٮ۪ٹھ اَکھ گُرِ سوار۔ کٲنٛسہِ پرزنوو نہٕ، مگر أمۍ پرزنوو، یِہوٚے چھُ وقتُک امام، امام موسیٰ کاظم علیہ السلام۔ مومنہ چھا کانٛہہ گُزریمٕژ؟ اہن حظ۔ جنازٕ پرسہٕ بہٕ؟ اہن حظ، پٔرِو حظ۔ امامن پوٚر جنازٕ۔ کیُتھ قسمت حظ چھُ أمِس زِ مدیٖنہٕ پٮ۪ٹھ چھُ امام آمُت أمِس نمازِ جنازہ پرنہٕ خٲطرٕ۔ عام طور چھُنہ کانٛہہ جنازٕ پران، مولوی صٲب، آغہٕ صٲب، پتہٕ چھُ سُہ جنازٕ پٔرِتھ نیران، چھُنہ؟ مگر یہِ ساروٕے کِتابو چھُ لیوٚکھمُت اوٚتام۔ مگر مقدس اردبیلیَن چھِ اکھ کِتاب لیٖچھمٕژ حدیقۃ الشیعہ۔ تَتھ منٛز چھُنہٕ رژھا بیٚیہِ تہِ زیٹھروومُت، بیٚیہِ تہِ چھُنہٕ رژھا لیوٚکھمُت، یہِ چھُنہٕ باقیو کِتابو چھُ لیوٚکھمُت۔ دَپان اِمام نسا درٛاو نہٕ کینٛہہ، یہِ ترٛٲوٕکھ قبرِ منٛز، لُکھ چھِ تُلان تہٕ میٚژ ترٛاوان کَتھ پٮ۪ٹھ؟ قبرِ منٛز۔ اِمام تہِ آو، اِمامَن تہِ تُج میٚژ پنٛنیو دستہِ مُبارکو سۭتۍ، ترٛٲوٕن أمۍ سٕنٛدِ قبرِ منٛز۔ یہِ علی ابن محمد نیشاپوری دپان، امامن ترٛوو چندس منٛز اتھٕ۔ چندٕ منٛز ترٛووُن، کوٚڑُن کیٛاہ تام، یہِ تہِ ترٛووُن اتھ قبرِ منٛز۔ مےٚ توٚر نہٕ فِکرِ کیٛاہ ترٛووُن، مگر ترٛووُن کیٛاہ تام، مَژِ سۭتی ترٛووُن کیٛاہ تام قبرِ منٛز۔ ییٚلہِ وۄنۍ یہِ دفن کٔرٕکھ، امام ہیوٚتُن نیرُن، مےٚ پرُژھ امامس، دوٚپمس، مولا، سٲری ٲسۍ میٚژ ترٛاوان، تۄہہِ ترٛووُ چندٕ منٛز کیٛاہ تامَتھ کٔڑِتھ أمۍ سٕنٛدِ قبرِ منٛز، یہِ کیٛاہ ترٛووُ؟ دوٚپنَس، یہِ ٲس نا مومِنہ، أمۍ سٕنٛدِس دِلَس منٛز اوس نا سون محبت۔ مےٚ ٲس چندس منٛز خاکِ شفا، امام حسین علیہ الصلوۃ والسلام سٕنٛز خاک، تٔمۍ سٕنٛدِ قبرِ ہٕنٛز خاک، یہِ ترٛٲوٕم أمۍ سٕنٛدِ قبرِ منٛز۔ امامس چھِ ییٖژاہ فِکر، أمۍ سٕنٛدِ دُنیاہٕچ فِکر، أمۍ سٕنٛدِ ٲخرتٕچ فِکر، أمۍ سٕنٛدِ قبرِ ہٕنٛز فِکر۔ تِکیٛازِ یہِ چھِ امام سٕنٛز بہتریٖن محب، یہِ چھِ ایمان واجِنۍ۔ أمۍ چھُ پننِس ایمانس سۭتۍ سورُے پتھ ترٛوومُت۔ پننٮ۪ن امامن ہٕنٛز قدر زٲنِو۔ یِمن سۭتۍ تھٲیِو سُہ تعلق، سُہ ربط، سُہ جوڑ، سُہ واٹھ، سۄ رز یۄس گٔنڈِتھ چھےٚ نا امامن سۭتۍ، سۄ تھٲیِو محکم تہٕ مستحکم۔ یِم یِنو یتھ دُنیاہس منٛز تہِ ضوٚرتھ، یِم یِنو قبرِ منٛز تہِ ضوٚرتھ، یِم یِنو ٲخرتس منٛز تہِ ضوٚرتھ۔ پُلِ صراطس آسی ترُن، یِمے یِنَے بکار۔ میزانس پٮ۪ٹھ آسی، تتہِ تہِ یِنَے یِمے بکار۔ ہر جایہِ یِنَے یِمے بکار، اگر یِمن سۭتۍ تعلق اوسُتھ۔ اَسہِ تہِ چھُنہ یِمن سۭتۍ یِہوٚے تعلق۔ یِہُنٛد محبت کوٗتاہ گژھِ آسُن؟ یِہُنٛد محبت گژھِ آسُن پننِس مٲلِس تہٕ ماجہِ ہٕنٛدِ محبت کھۄتہٕ زیادٕ۔ یِہُنٛد محبت گژھِ آسُن پننٮ۪ن بچن ہٕنٛدِ محبت کھۄتہٕ زیادٕ، پننٮ۪ن باین ہٕنٛدِ محبت کھۄتہٕ زیادٕ۔ یُس ژےٚ تجارت چھے، یُس ژےٚ پراپرٹی چھے، یُس ژےٚ مال چھے، تَمہِ کھۄتہٕ زیادٕ محبت گژھی کٔمۍ سُنٛد آسُن؟ امام سُنٛد۔ دُنیاہَس منٛز اگرے کامیٲبی چھُکھ یژھان، ٲخرتس منٛز اگرے رستگٲری چھُکھ یژھان، حیات طیبہ اگرے یژھان چھُکھ، حیات طیبہس تام واتناوان چھُ یِہوٚے ایمان، یِہوٚے عمل صالح۔ محبتُکُے اثر چھُ زِ اَسہِ ییٚمہِ ساتہٕ پَنُن چھُ گُزران، أسۍ چھِنہٕ پننِس وَدان کینٛہہ، أسۍ چھِ تَمہِ ساتہٕ تہِ آسان تِمنٕے یاد کران۔ أمِس نیٚچوِس آسان موج مومٕژ، یہِ آسان موجی موجی کران، مگر یہِ چھُنہٕ آسان پننہِ ماجہِ ودان کینٛہہ، أمِس آسان کربلٕچ موج یاد پیٚمٕژ۔ تٔمِس ماجہِ کیُتھ محبت اوس، تٔمِس ماجہِ کیُتھ رِشتہٕ اوس پننٮ۪ن اولادن سۭتۍ۔ یِہوٚے موج ییٚمہِ ساتہٕ مرنہٕ وِزِ تہِ اَتھٕ تُلان پننٮ۪ن بچن، دپان، "بچو، بہٕ کرو دُعا، بچو، بہٕ کرو دُعا، تُہۍ ہا کٔرۍزیو آمیٖن۔" سارنٕے خٲطرٕ کوٚرُن دُعا، پننٮ۪ن ہمساین خٲطرٕ کوٚرُن دُعا، تمامن خٲطرٕ کوٚرُن دُعا، تُہنٛدِ خٲطرٕ تہِ کوٚرُن دُعا۔ پروردگارا، سانٮ۪ن مومن چھِ نٔژ لغزش گژھان، پروردگارا، یِمن بخشی ژٕ۔ اکھ دُعا کوٚرُن پننہِ خٲطرٕ تہِ۔ پننہِ خٲطرٕ کیٛاہ دُعا کوٚرُن؟ اللہم عجل وفاتی سریعا۔ اے پروردگار، میون موت واتناو جلدی۔ کیٛازِ یہِ دُعا کیٛازِ کران؟ تِکیٛازِ وۄنۍ ٲس نہٕ سۄ ہٮ۪کتھ روٗزمٕژ کینٛہہ۔ ضربِ دروازن ٲس یہِ موج پٲومٕژ پتھر۔ ضربِ دروازن کیٛاہ مُصیبت اوس کھڑا کوٚرمُت جناب زہرا سلام اللہ علیہا۔ اسما دپان، اسما دپان، حضرت زہران دوٚپ مےٚ، اے اسما، مےٚ چھے ٲخری نماز پرٕنۍ، بہٕ کرے تمہِ پتہٕ آرام۔ کینٛژس کالس ترٛاوے بہٕ آرام، تمہِ پتہٕ کٔرۍ زِ ژٕ مےٚ آلو۔ اگر مےٚ جواب دیُتمُے، زٲنۍ زِ بہٕ چھَس زِندَے۔ اگر نہٕ مےٚ جواب دیُتمُے، تیٚلہِ گٔژھۍ زِ امیر المومنینس، سُہ چھُے مسجد منٛز، تٔمِس کٔرۍ زِ آلو۔ سُہ چھُے۔ مگر میٲنۍ بچہِ چھِ گٔمٕتۍ پننِس بٔڑِ ببس زیارت کرنہٕ خٲطرٕ۔ اگرے تِم یِنَے، تِم کھیٛانٲوزٮ۪کھ، چاونٲوزٮ۪کھ، تِکیٛازِ تِم چھِم فاقے۔ وٕچھِو، حضرت زہرا چھُ ٲخری وقت، حضرت زہرا چھُ مرنُک وقت، مگر اَمہِ ساتہٕ تہِ چھِ فِکر، حسنین چھِ فاقے، یِم گٔژھِم نہٕ فاقے روزٕنۍ کینٛہہ۔ اسما دپان، کینٛژھا کالہٕ پتہٕ آیہِ حسنین، تِم چھِ پننہِ ماجہِ ژھانڈان۔ مےٚ دوٚپمکھ، تُہنٛز موج چھِ آرام کران، ؤلِو بہٕ ترٛاوو تُہنٛدِ خٲطرٕ دسترخوان، تُہۍ کھیٚیِو گۄڈٕ ژوٚٹ۔ اورٕ چھِ یِم بچہِ ونان، اے اسما، ژےٚ کر وٕچھِتھ أسۍ ماجہِ وغٲر کینٛہہ کھٮ۪وان؟ ییٖتِس کالس نہٕ اَسہِ دسترخوانس پٮ۪ٹھ موج آسہِ، أسۍ کیٛاہ کھٮ۪مو؟ اسما دپان، کینٛژھا کالہٕ پتہٕ کوٚر مےٚ حضرت زہراہس آلو، اورٕ آو نہٕ کانٛہہ جواب۔ دپان دپان گٔیَس، مسجد منٛز اوس امیر المومنین سُہ بُلوم، حضرت علی آو۔ حضرت علی علیہ الصلوۃ والسلام چھِ نا سارے سفٲرشہِ کران، سارے وصیت کران، یا علی غسلنی باللیل، کفنی باللیل، دفنی باللیل، یا علی مےٚ کٔرۍزِ رٲتھ کیُتھُے غسل، پانے دیٖزم غسل، رٲتھ کیُتھُے کٔرۍزم کفن، رٲتھ کیُتھ کٔرۍزم دفن، کٲنٛسہِ کٔرۍزِ نہٕ شریٖک۔ حضرت علی علیہ الصلوۃ والسلام دپان، مےٚ کٔرۍ سٲری کار پانے، سارے کامہِ کرم پانے، پانے دیُتمس غسل، أتھۍ لباسس پٮ۪ٹھ دیُتمس غسل، کفن کوٚرمس، تتھ مخصوٗص تابوٗتس منٛز تھووُم، یُس تابوٗت حضرت زہران پننہِ خٲطرٕ پانے اوس بنوومُت۔ وۄنۍ ٲسٕم ٲخری کٲم کرٕنۍ۔ وۄنۍ کیٛاہ ٲخری کٲم چھِ کرٕنۍ؟ وۄنۍ گوس یِمن بچن نِش، بچن دوٚپُم، بچو ؤلِو، ؤلِو پننہِ ماجہِ کٔرِو نا ٲخری دیٖدار، أمِس وٕچھِو نا ٲخری لٹہِ بُتھ۔ یِم بچن چھُنہ یُن، حسن، حسین، زینب، ام کلثوم، یِم آیہِ اتھ کمرس منٛز، یتھ کمرس منٛز تابوٗت اوس تھاوُن، مگر کانٛہہ چھُنہٕ برونٛہہ پکان کینٛہہ۔ مےٚ دوٚپ، حضرت علی دپان، مےٚ دوٚپ یِمن بچن، بچو کٔرِو پننہِ ماجہِ ٲخری دیٖدار، امہِ پتہٕ نا گژھیو نہٕ دیٖدار نصیٖب۔ اورٕ چھُنہٕ کانٛہہ کینٛہہ ونان، مگر امام حسین گویا سپدان۔ امام حسین دپان چھُس، بابا، بابا، بہٕ کِتھ پٲٹھۍ گژھٕ ماجہِ نِش؟ ییٚلہِ بہٕ ماجہِ نِش اوسُس گژھان، سُہ اوسُم نا اَتھٕ داران، سُہ اوسُم نا کۄچھِ منٛز رٹان۔ آز چھا میٲنۍ موج ژھۄپہٕ کٔرِتھ بِہِتھ؟ حضرت علی علیہ الصلوۃ والسلام پانے روایت کران، پانے ونان، دپان، ییٚلہِ حسینن ووٚن، خدایہِ سُنٛد قسم، بندِ کفن کھُلے، حضرت زہران کٔرۍ دۄنوَے اَتھٕ۔ حضرت زہران ما آسہِ ہا امام حسینس ووٚنمُت، اے حسین، ژٕ چھکھا میانہِ مرثی پران؟ ولا مےٚ ترٛٲوۍ اَتھٕ یَلہٕ، ولا میانہِ کۄچھِ منٛز۔ حضرت زہران ما آسہِ ہا امام حسینس یہِ تہِ ووٚنمُت، اے حسین، أزۍ یوت نہ آسے نہٕ اَتھٕ داران، أزۍ یوت نہ رٹکھ نہٕ پننہِ کۄچھِ منٛز، پگاہ ییٚلہِ کربلاہس منٛز آسکھ، پگاہ ییٚلہِ گُرِ پٮ۪ٹھٕ تشریٖف انکھ، بہٕ ہاوٕ تۄہہِ کربلا، بہٕ رٹہٕ تتہِ تہِ پننٮ۪ن اَتھن منٛز، تِکیازِ یِم بہٕ اَتھو چھُ مۄکھنا پولمُت، اے حسین۔ میون جان نثار مولوی صٲبِس امانت۔ وۄنۍ کِتھ کٔنۍ اوس زہرا، پنٕنۍ دِل واتنٲیزیو کربلا۔ خداے پرٛٮ۪تھ أکِس پترٕ مٲلِس تھاو پترٕ مٲلۍ۔ فاطمہ زہرا سٕنٛدِ پوترٕ۔ تحقیق چھُ ماجہِ پوترٕ دود کران۔ نہ، اکھ اکھ نٔر کڑو نٮ۪بر، اکھ اکھ نٔر کڑو نٮ۪بر، پنُن دِل واتناو کربلا۔ تحقیق چھُ ماجہِ پوترٕ دود کران۔ دادیُک بیش دٮ۪دِ فٲطمس پوٚترٕ دادیُک۔ تمہِ پوٚترٕ مرگہٕ سۄرگہٕ درٛایہِ۔ ییٚتہِ حسین میانہِ برا خۄدا دِ۔ بابا سمکھٕنۍ آیہِ سَے حسین۔ لول چھُم آمُت کرہٲے۔